پیش ہے کشمیری میں تازہ ترین اپڈیٹ۔ کٲشِرۍ چھِ بھارتی قٲبض فوجچہِ قتل و غارت گری تہٕ مودی حکوٗمتہٕ کیو یَژھِ سامرٲجی حربو باوجوٗد بھارتی جبری غلٲمی نِش آزٲدی حٲصِل کرنہٕ حوالہٕ پُرعزم۔ کٲشرٮ۪ن چھِ ایمان کِس حدس تامَتھ وۄنۍ یہِ یقیٖن تہِ سپُدمُت زِ شہیدن ہٕنٛز لازوال تہٕ بے مثال قۄربٲنی گژھن نہٕ ضایع، بلکہِ خوٗنہِ شہیداں ہاوِ ضروٗر پنُن رنگ تہٕ مقبوض جوٚم تہٕ کٔشیٖر سپدِ بھارتٕچہِ جبری غلٲمی نِش ضروٗر آزاد۔ اَمی یَس تہٕ پَسہِ سۭتۍ چھِ کٲشِرۍ تمام تر ظُلم و ستم تہٕ بے حد مُشکِلاتو باوجوٗد پنٕنۍ جدوجہد آزٲدی جٲری تھٲوِتھ۔ مگر یہِ اٹل حقیٖقت تہٕ پزر زاننہٕ باوجوٗد تہِ چھِ وُنہِ تہِ کینٛہہ مفاد پرست کٲشِرۍ سیاست کار پننیو حقیٖر ذٲتی تہٕ سیٲسی مفاداتو موٗجوٗب کٲشرِ عوام کٮ۪ن جذباتن تہٕ خواہشاتن برخلاف بھارتی سامرٲجی منصوٗبن پوچھر دِنہٕ باپتھ پننہِ سیٲسی خدمات پیش کرنہٕ باپتھ تیار سپٕدمٕتۍ۔ سجاد لون، الطاف بخاری، مظفر بیگ تہٕ عمران انصاری ہِوۍ کٲشِرۍ مفاد پرست سیاست کار چھِ بھارتی پالیسی ساز ادارن ہٕنٛدۍ آلہ کار بٔنِتھ کٲشرٮ۪ن بھارتٕچہِ جبری غلٲمی پٮ۪ٹھ آمادٕ کرنہٕ باپتھ پننہِ سیٲسی شُبدٕ بٲزی ہُنٛد مظٲہرٕ کران۔ دراصل، نریندر مودی چھُ مقبوض جوٚم تہٕ کٔشیٖرِ منٛز یِمن قومی غدارن ہٕنٛدِ حمایت تہٕ تعاونہٕ سۭتۍ اکھ سُہ حکوٗمت قٲیِم کرنٕچ یَژھِ منصوٗبہٕ بندی کران، یُس نہ صرف بھارتہٕ کِس 5 اگست سنہٕ 2019 کِس غٲر جمہوٗری تہٕ یکطرفہٕ اقدامس قانوٗنی جواز فراہم کرِ، بلکہِ RSS کِس ہندوتوا ایجنڈس پوچھر دِنس منٛز تہِ بھرپوٗر مدد فراہم کرِ۔ RSS تہٕ BJP کٮ۪ن یِمن اتحٲدی کٲشِرۍ مفاد پرست سیاست کارن پزِ فاروق عبداللہ، عمر عبداللہ، محبوبہ مفتی تہٕ مابقی تِمن تمام بھارت نواز سیاست کارن ہٕنٛدِ انجامِ بد نِش ضروٗر عبرت حٲصِل کرٕنۍ، یِم یِتھے پٲٹھۍ بھارتی پالیسی ساز ادارو کٲشرِ عوام کہِ جذباتن تہٕ خواہشاتن برخلاف استعمال کٔرِتھ بالٲخٕر 5 اگست کہِ بھارتی اقدام برونٛٹھٕے ذلت آمیز سلوٗکٕکۍ نشانہٕ بنٲوِتھ اتھٕ موٗرنہٕ باپتھ مجبوٗر کٔرۍ۔ کٲشِرۍ حُریت پسند عوام دِن نہٕ یِمن قومی غدارن شہیدن ہٕنٛزن قۄربٲنین ہُنٛد سودا کرنُک اجازت، نہٕ کرن کٲشِرۍ آزٲدی کم کُنہِ کتھِ پٮ۪ٹھ کانٛہہ سمجھوتہٕ۔ غدارن ہُنٛد انجام آسہِ سٮ۪ٹھاہ عبرتناک۔